فرمووُکھ، "لِکُلِّ نَبِیٍّ دَعْوَةٌ مُسْتَجَابَةٌ۔" پرٛٮ۪تھ کٲنٛسہِ نبی علیہ الصلوۃ والسلامس آو اکھ دعا دِنہٕ اور رۄبن کوٚر سُہ ضروٗر قبوٗل۔ مےٚ تہِ آیو یہِ دعا دِنہٕ، لیکن مےٚ ہا تھوٚو یہِ پوشیٖدٕ یہِ دعا، یہِ تھوٚو مےٚ بٔچِتھ یہِ دعا۔ کیٛازِ؟ پگاہ قیامتس اندر کرٕ پننِس اُمتس، پننِس اُمت کِس پرٛٮ۪تھ کٲنٛسہِ انسانس بنہِ شافیع محشر، شفاعت کرٮ۪س رسول اکرم صلی اللہ علیہ وسلم، سفارش کرٮ۪س رسول اکرم صلی اللہ علیہ وسلم۔ مگر مسلمانو فرمووُکھ، "من مات من امتی لا یشرک باللہ شیئا"، یُس نہٕ شرکس پٮ۪ٹھ آسہِ گُزریومُت کینٛہہ، تٔمِس بنہِ ضروٗر تہٕ ضروٗر شافیع محشر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو مسلمانو، امہِ چیٖز نِش چھُ بچُن۔ بہرحال، وننُک مُدعا و مقصد اوس مےٚ کہِ وۄنۍ چھُ میدانِ محشر۔ وٲتۍ وۄنۍ میدانِ محشرس اندر اور اتہِ چھُ نبی رحمت صلی اللہ علیہ وسلم۔ ییٖتیٛاہ زیادٕ شفیق تہٕ رفیق۔ گوٚو دعا تھوٚوُکھ ذخیٖرٕ، بٔچِتھ تھوٚوُکھ دعا، امہِ موٗجوٗب کہِ پننٮ۪ن اُمتیَن کرٕ بہٕ شفاعت، یُس نہٕ موٗدمُت آسہِ شرکس پٮ۪ٹھ کینٛہہ۔ گوٚو وۄنۍ کیٛاہ آو اتٮ۪ن سمجھ؟ اتٮ۪ن آسہِ زٕ اہم کتھٕ سمجھ۔ اکھ یِہوٚے کہِ کوتاہ خیال چھُ اوسمُت سٲنِس ٹیٹھِس نبی صلی اللہ علیہ وسلم ہس۔ ییٖژاہ سختی کٔرٕکھ برداشت، لیکن دعا مونٛگُکھ نہٕ، دعا تھوٚوُکھ سانہِ خٲطرٕ ذخیٖرٕ، انشاءاللہ الرحمن۔ اور مسلمانو، دوٚیِم چیٖز کیٛاہ آو سمجھ؟ دوٚیِم چیٖز آو سمجھ، اگر مسلمانس أزکِس تہِ چھِ کامیٲبی تہٕ کامرٲنی ضروٗرت، عظمت، مقام تہٕ مرتب ضروٗرت، تیٚلہِ چھِ أمِس ضروٗری قۄربٲنی دِنۍ۔ قۄربٲنی بغٲر چھُنہٕ دیٖن، قۄربٲنی چھِ ضروٗری دِنۍ۔ کٲنٛسہِ پیٚیہِ مالٕچ قۄربٲنی دِنۍ، کٲنٛسہِ پیٚیہِ جانٕچ قۄربٲنی دِنۍ، کٲنٛسہِ پیٚیہِ وقتٕچ قۄربٲنی دِنۍ، کٲنٛسہِ پیٚیہِ صلٲحیتٕچ قۄربٲنی دِنۍ، کٲنٛسہِ پیٚیہِ بدل چیٖزٕچ قۄربٲنی دِنۍ۔ لیکن قۄربٲنی چھِ ضروٗری أکِس مُسلمانس دِنۍ۔ ادٕ بخشہِ أمِس عظمت رۄبِ کائنات، کائناتس اندر تہِ، تہٕ ادٕ بنایہِ أمۍ سُنٛد ٲخرت تہِ سُرخرو حضرت اللہ جل وعلا۔ گوٚو، یہِ چھُ اَسہِ نبی رحمت صلی اللہ علیہ وسلم درس دِوان۔ مسلمانو، وۄنۍ آو تۄہہِ سمجھ، وۄنۍ آو اَسہِ سمجھ شاگردانہ الفاظن اندر کہِ سٮ۪ٹھاہ زیادٕ ماے تہٕ محبت ٲس سٲنِس ٹیٹھِس نبی صلی اللہ علیہ وسلمس سٲنۍ، سٮ۪ٹھاہ زیادٕ فکر ٲس نبی رحمت صلی اللہ علیہ وسلمس سٲنۍ۔ مگر وۄنۍ چھُ یِہوٚے پیغمبر برحق صلی اللہ علیہ وسلم۔ وۄنۍ چھِ یِمے عظمت وٲلۍ پیغمبر برحق صلی اللہ علیہ وسلم أکِس قومس گژھان میدانِ محشرس اندر خلاف۔ وۄنۍ چھِ أکِس قومس، مٲنۍ تو تُہۍ، FIR ژٹان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، مقدمہ پیش کران، سمن کڑان۔ مسلمانو، یس خلاف گژھن نبی رحمت صلی اللہ علیہ وسلم، تس میلہِ حوض کوثر، تس بنہِ نہ شافیع محشر؟ مسلمانو، قرآن حکیم سورۃ الفرقان، 13ہِم آیتِ مبارکہ، رۄب فرمان، "وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مهجورا۔" رۄب فرمان کہِ نبی علیہ الصلوۃ والسلام ونن قیامتس اندر، کیٛاہ ونن؟ دپن، اے میانہِ رۄب، اے میانہِ رۄب، میٲنۍ یِم قومن، میٲنۍ یِم قومن، یِم چھِنہٕ غٲر مسلمن متعلق کتھ یِوان کرنہٕ، نہ، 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 مسلمانن متعلق۔ میٲنۍ یِم قومن ترٛوو قرآن حکیم پژھِ پُش۔ یِمو نہ حظ کٔر یتھ قدر، یِمو حظ اوس یہِ مہجورا۔ مہجورا چھُ واریاہ شرح، بہٕ وَنہٕ برونٛٹھ کُن انشاءاللہ۔ مہجورا چھُ واریاہ خطرناک وٲڈ۔ گوٚو نبی رحمت صلی اللہ علیہ وسلم، ییٚمِس ییٖژاہ زیادٕ فکر پننہِ اُمتٕچ کہِ یِم گٔژھۍ بچِنۍ از نارِ جہنم، مگر ییٚلہِ قرآن حکیم آسہِ پژھِ پُش ترٛوومُت، تٔمِس کرن مقدمہ پیش جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو مسلمانو، اَسہِ چھُ واریاہ زیادٕ ہُشیار روزُن۔ تمام تعریف، حمد و ثنا، شکر، بزرگی تہٕ برتری، از ازل از ابد، خالق کائنات، مالک ارض و سماوات، مدبر اعلیٰ، منتظم اعلیٰ، ذات ذوالجلال حضرت اللہ جل وعلا ہس حق تہٕ سزاوار۔ اللہ رب العزت واتنٲیِن سانہِ طرفہٕ مجلس ہٕنٛدِس ابتداہس اندرٕے لاتعداد درود و سلام تمام انبیاء کرام صلوات اللہ علیہم اجمعینن، بالخصوص ییٚمہِ اُمت کِس رہبر کامل، معلم کائنات، مرشد اعظم، امام کائنات، حبیب کبریا، احمد مجتبیٰ، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سٕنٛز مغفرت، رحمت تہٕ سلامتی ٲسِن تمام تِہنٛدٮ۪ن اہلِ بیتن پٮ۪ٹھ، تمام تِہنٛدٮ۪ن صحابۃ الکبار رضوان اللہ علیہم اجمعینن پٮ۪ٹھ۔ اللہ رب العزت کٔرِن تمام مسلمانن پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ کانٛہہ ژیر لاگنہٕ ورٲے ونو أسۍ انشاءاللہ الرحمن از کتھ متعلق کرو أسۍ لب کُشٲیی۔ چونکہ تۄہہِ آسہِ بوٗزمُت علماء کرامن نِش، خطباء کرامن نِش ماہ رمضانٕچ فضیلت، کوتاہ عظیم عظمت وول رٮ۪تھ چھُ رب کائناتن عطا کوٚرمُت مسلمانن۔ اور مسلمانو، یتھ زن یتھ ماہ رمضانس ساروی کھۄتہٕ عظمت چھِ بخشمٕژ رب کائناتن، سۄ چھِن اَسہِ بخشمٕژ قرآن حکیم سۭتۍ۔ لہذا أسۍ کرو لب کُشٲیی از قرآن حکیمس پٮ۪ٹھٕے انشاءاللہ الرحمن۔ اللہ رب العزت چھُ فرمان سورۃ الذاریاتس اندر، رب فرماوان، "وذکر فإن الذکری تنفع المؤمنین"، کہ تُہۍ ٲسِو نصیحت کران، یقیناً نصیحت چھِ ایمان والٮ۪ن فٲیدٕ واتناوان۔ نصیحت سۭتۍ چھِ ایمان والٮ۪ن واریاہ فٲیدٕ واتان۔ گوٚو، اگرچہِ تۄہہِ بوٗزمُت تہِ آسہِ، تیٚلہِ تہِ انشاءاللہ الرحمن أسۍ بوزو اطمینان سان، اللہ رب العزت کرِ اَسہِ پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے۔ مسلمانو، اگر أسۍ ہیرٕ پٮ۪ٹھٕے نظر ترٛاوو، أسۍ چھِ وٕچھان زِ اللہ رب العزت سٕنٛز ذاتِ مقدس چھِ پاک، لازوال۔ اور تِتھَے پٲٹھۍ چھِ اللہ تعالیٰ سٕنٛدۍ صفات پاک تہٕ لازوال۔ اور مسلمانو، قرآن حکیم تہِ چھُ اکھ عظیم صفت رب کائنات سُنٛد۔ تُہۍ وٕچھِو، ییٚمۍ فرشتن کلام حکیم اوٚن، تس بخش رب کائناتن سٮ۪ٹھاہ زیادٕ اعجاز تہٕ امتیاز۔ یعنی جبریل علیہ الصلوۃ والسلامس، تِم بنٲیِکھ تمام فرشتن ہٕنٛدۍ سردار۔ اور مسلمانو، یتھ رٮ۪تس اندر اللہ رب العزتن کلام حکیم نٲزِل کوٚر، سُہ رٮ۪تھ بنوو رب العالمینن تمام رٮ۪تن ہُنٛد سردار۔ اور یتھ رٲژ اندر، یعنی انا انزلناہ فی لیلۃ مبارکہ یا انا انزلناہ فی لیلۃ القدر، کتھ چھِ اکٲے۔ یتھ رٲژ اندر ربن کلام حکیم نٲزِل کوٚر، سۄ راتھ بنٲو تمام رٲژن ہُنٛد سردار رب کائناتن۔ اور مسلمانو، یس صاحبس پٮ۪ٹھ کلام حکیم رب کائناتن نٲزِل کوٚر، یعنی محمد رسول اللہ صلی اللہ علیہ وسلم ہس پٮ۪ٹھ، تِم بنٲے رب کائناتن تمام کائناتٕکۍ امام۔ تِم بنٲے رب کائناتن تمام انسانیتٕکۍ معلم، تمام کائناتٕکۍ معلم کائنات۔ اور مسلمانو، یتھ شہرس اندر اللہ تعالیٰ ہن کلام حکیم نٲزِل کوٚر، یعنی مکۃ المکرمہ اور مدینۃ النبی صلی اللہ علیہ وسلم، یِم زٕ شہر بنٲے رب کائناتن تمام شہرن ہٕنٛدۍ سردار۔ اور مسلمانو، یتھ امتس کُن رب کائناتن یہِ کلام حکیم نٲزِل کوٚر، کنتم خیر امۃ اخرجت للناس، تتھ بخش رب کائناتن عظمت، تتھ آو لقب دِنہٕ خیر امت، یعنی یتھ امتس بخش رب کائناتن خیر امت آسنُک لقب۔ گوٚو یہِ امت تہِ ژٲر رب کائناتن، اللہ تعالیٰ ہن بخش یتھ امتس تہِ عظمت، کیازِ یتھ امتس کُن سوٗزُن پنُن ٲخری کلام قرآن حکیم۔ گوٚو فکرِ کیٛاہ توٚر اَسہِ؟ اَسہِ آو یی سمجھ کہِ یُس تہِ چیٖز کلام اللہ سۭتۍ، قرآن حکیمس سۭتۍ جُڑان چھُ، تتھ چھُ عظمت بخشان حضرت اللہ جل وعلا۔ ییٚلہِ أسۍ نظر چھِ ترٛاوان، رۄب چھُ فرماوان، شہر رمضان الذی انزل فیہ القرآن، یعنی ماہ رمضانٕے چھُ سُہ رٮ۪تھ یتھ اندر قرآن حکیم آو نٲزِل کرنہٕ۔ رۄب ہیٚکہِ ہا یِتھ پٲٹھۍ تہِ ؤنِتھ، شہر رمضان الذی انزلنا فیہ القرآن، یعنی ماہ رمضانٕے چھُ سُہ رٮ۪تھ یتھ اندر اسہِ کوٚر قرآن حکیم نٲزِل۔ لیکن اللہ رب العزتن کوٚر نہٕ پنُن ناو ییٚتٮ۪ن مینشن کینٛہہ، پنُن ناو کوٚر نہٕ رب کائناتن ذکر کینٛہہ۔ کیازِ؟ تِکیٛازِ اَتھ منٛز چھِ سٮ۪ٹھاہ بٔڑ حکمت، واریاہ اہم نۄقطہٕ چھِ اَتھ آیتِ بیناتس اندر۔ معنی گوٚو کہِ تُہۍ وٕچھِو پانے کہِ یہِ کلامِ حکیٖم کٔمۍ کوٚر نٲزِل۔ یعنی ییٚلہِ اِنسان دُنیاہَس اندر تہِ أسۍ وٕچھان چھِ، ییٚلہِ کُنہِ ساتہٕ چھِ یِوان اَمہِ آیہِ سٹیٹمنٹ وننہٕ، پیسِوَس منٛز ییٚلہِ رۄب چھُ کران کَتھ، تَمیُک مطلب گوٚو ساروی کھۄتہٕ زیادٕ فوکس چھُ آسان کامہِ پٮ۪ٹھ۔ تَمہِ ساتہٕ چھُنہٕ فوکس آسان فاعلَس پٮ۪ٹھ، سبجیکٹَس پٮ۪ٹھ کینٛہہ۔ زیادٕ فوکس چھُ آسان یۄس زَن کٲم چھِ آسان۔ گوٚو کٲم کیٛاہ چھِ؟ شہر رمضان الذی انزل فیہ القرآن۔ یعنی اللہ رب العزتن کوٚر یہِ تِتھ پٲٹھۍ یہِ آیتِ بینات نٲزِل کہِ تمام عالمیٖنن ہُنٛد، تمام انسٲنیتُک، تمام مسلمانن ہُنٛد توجہ گژھِ ضروٗر مرکوز سپدُن یتھ آیتِ بیناتس کُن اور یتھ کلامِ حکیٖمس کُن۔ گوٚو ہائی لائٹ چھُ رۄبِ کائنات کران قرآنِ حکیٖم۔ نتہٕ چھِ اَسہِ سارنٕے پتہ تنزیل من رب العالمین۔ یا اَسہِ چھِ سارنٕے پتہ انا انزلناہ فی لیلۃ القدر۔ یا اَسہِ سارنٕے چھِ پتہ انا نحن نزلنا الذکر و انا لہ لحافظون، کہِ اللہ رب العزت نِش چھُ یہِ کلامِ حکیٖم نٲزِل کوٚرمُت۔ لیکن رۄبن کوٚر نہٕ ییٚتٮ۪ن ناو مینشن کینٛہہ۔ گوٚو اَسہِ چھُ فِکرِ تران کہِ کلامِ حکیٖم چھُ اللہ رب العزت سُنٛد سُہ اہم صفت، یُس تہِ چیٖز اَتھ سۭتۍ جُڑان چھُ، تَتھ چھُ عظمت بخشان رۄبِ کائنات، تَتھ چھُ کامیاب تہٕ کامران کران دُنیاہَس اندر تہِ اور آخرتس اندر تہِ کرِ تَتھ کامیاب حضرت اللہ جل وعلا۔ گوٚو مُسلمانو، اَمے موٗجوٗب چھُ رمضان بُنیٲدی درس دِوان اَسہِ کہِ تُہۍ جُڑِو کلامِ حکیٖمس سۭتۍ، تُہۍ ہیٚچھِو یہِ کلامِ حکیٖم۔ چلو، تِلاوت چھِو تُہۍ کران، یہِ گوٚو مُبارک، یہِ چھِ اصل کٲم، عظیٖم کٲم، لیکن تِلاوتس تانی یوت مہٕ تھٲیِو تُہۍ محدوٗد کلام اللہ، بلکہِ اَمیُک تفسیٖر، اَمیُک معنی، اَمیُک مفہوٗم کٔرِو سمجھنٕچ کوٗشِش۔ یِہوٚے چھُ تقاضہٕ کران ماہِ رمضان۔ مُسلمانو، جنرلس اندر کرو أسۍ کتھ دُنیا، قبر تہٕ ٲخرت، انشاء اللہ الرحمن۔ اللہ رب العزت چھُ فرماوان کلام حکیمس اندر، سورۃ آل عمران، مشہوٗر آیتِ بینات۔ رۄب فرمان، "واعتصموا بحبل اللہ جمیعا ولا تفرقوا"، یعنی تُہۍ سٲری کٔرِو اللہ رب العزت سٕنٛدِ رزِ تھپھ، یکجا مِلِتھ، اور تفرقہ بٲزی مہٕ کٔرِو کینٛہہ، ونڈٕ بٲزی مہٕ کٔرِو کینٛہہ، الگ الگ مہٕ گٔژھِو کینٛہہ، بلکہِ تُہۍ کٔرِو رۄبِ کائنات سٕنٛدِ رزِ تھپھ۔ مُسلمانو، عموٗمی طور چھِ بوزان اکثر أسۍ یہِ آیتِ بینات، لیکن ییٚلہِ أسۍ یہِ بوزان چھِ، پتہٕ چھُ ونن وول دپان، "رز ہسا چھو ییٚتی، رز چھو میانہِ گرِچ"، مگر رز چھنہٕ پتہٕ پنٕنۍ انٕنۍ کینٛہہ، بلکہِ رز چھُ اورے بیان کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ رز کیٛاہ چھُ مُراد؟ اللہ رب العزت سُنٛد پیغمبر علیہ الصلوۃ والسلام کران بیان، "ان ھذا القرآن حبل اللہ"۔ رسول اکرم صلی اللہ علیہ وسلم فرمان کہِ بے شک یِہوٚے چھُ، یہِ قرآن حکیٖمٕے چھُ اللہ رب العزت سٕنٛز رز۔ اور اَمہِ پتہٕ کران بیان، "طرفہ بید اللہ و طرفہ بایدیکم"۔ اَمیُک اکھ حصہٕ ہسا چھُ در دست حضرت اللہ جل وعلا، اور بیٛاکھ حصہٕ چھُ تۄہہِ کُن، یعنی سانٮ۪ن اَتھن کُن۔ اور اَمہِ پتہٕ کران بیان، "فتمسکوا بہ"، اَتھ کٔرِو مضبوٗطی سان تھپھ۔ اور پتہٕ چھِ اَمہِ پتہٕ کینٛہہ الفاظ تابعیو کینٛژھو ایڈ کٔرمٕتۍ۔ ونان چھِ تِم کہِ "فإنکم لن تضلوا ولن تہلکوا بعدہ ابدا"، کہِ ییٚلہِ تُہۍ اَتھ مضبوٗطی سان تھپھ کٔرِو اَتھ کلام اللہس، تُہۍ گٔژھِو نہٕ زٕہٕنۍ تہِ گُمراہ، تُہۍ گٔژھِو نہٕ زٕہٕنۍ تہِ ہلاک۔ مُسلمانو، مُسلمانس چھُ، اِنسانس چھُ زٕ چیٖز اہم غرض دُنیاہس اندر، کہِ اکھ گوٚژھُس بہٕ راہِ راستس پٮ۪ٹھ روزُن، صراط المستقیمس پٮ۪ٹھ گوٚژھُس بہٕ روزُن گامزد، اور بیٚیہِ گوٚژھ نہٕ مےٚ کانٛہہ قوم گوٚژھ نہٕ مےٚ بیٚیہِ غٲلب سپدُن کینٛہہ۔ یہِ چھُ اہم مقصد۔ گوٚو مُسلمانو، تیٚلہِ چھُنہٕ اِنسانس چارے، مُسلمانس چارے کہِ اکھ مُسلمان گژھِ ضروٗری آسُن صاحبِ قرآن۔ اگرچہِ دُنیاہس اندر کانٛہہ تہِ فکر وۄتھِ، اگر سۄ غلط آسہِ، قرآن حکیٖم کرِ تتھ پانے تردیٖد، قرآن حکیٖم دی تتھ پٲزار۔ مگر یہِ کر ترِ فکرِ، ییٚلہِ اِنسان، ییٚلہِ مُسلمان آسہِ صاحبِ قرآن۔ گوٚو مُسلمانو، دُنیاہس اندر چھُ اَسہِ ضروٗری جُڑُن، پنُن پان جوڑُن مضبوٗطی سان اللہ رب العزت سٕنٛدِس کلامس سۭتۍ۔ رۄبِ کائنات چھُ سورۃ یونسس اندر بیان کران، فرمان، تُہۍ وٕچھِو کۭژاہ بٔڑ نعمت چھو مےٚ تۄہہِ یہِ عطا کٔرمٕژ۔ اَتھ پٮ۪ٹھ کٔرِو غور و فکر۔ يا أيها الناس قد جاءتكم موعظة من ربكم وشفاء لما في الصدور وهدى ورحمة للمؤمنين۔ اللہ رب العزت فرمان کہِ اے انسانو، اے لوٗکو، البتہ تۄہہِ کُن آیہِ اکھ نصیحت، اکھ وصیت، اکھ ذکر، اللہ تعالیٰ سٕنٛدِ طرفہٕ اکھ واز، یعنی کلام اللہ، یُس زن یہِ کینٛژھا سیٖنن اندر چھُ، تتھ خٲطرٕ چھُ یہِ شفا، اور بیٚیہِ چھُ یہِ ہدایت، بیٚیہِ چھُ یہِ رحمت، مگر کمن ہٕنٛدِ خٲطرٕ؟ ایمان انن والٮ۪ن ہٕنٛدِ خٲطرٕ۔ گوٚو مسلمانو، اتھ چھُ لگان ایمان، تیٚلہِ بنہِ ضروٗر کلام اللہ سانہِ خٲطرٕ ہدایتُک ذٔریعہٕ۔ ہمیشہِ روزو أسۍ تیٚلہِ ہدایتس پٮ۪ٹھ، یوٚتام رۄب تھایہِ زندگی ہُنٛد سون دزوُن۔ اور تیٚلہِ ہر ہمیشہِ روزو أسۍ تیٚلہِ اللہ تعالیٰ سٕنٛدِس صراط المستقیمس پٮ۪ٹھ۔ رۄبِ کائنات کرِ اَسہِ پننِس رحمتس اندر جاے۔ اور امہِ پتہٕ کیٛاہ فرماوان رۄب؟ کہِ یہِ کینٛژھا تۄہہِ دِلن اندر چھُو، یہِ کینٛژھا تۄہہِ سیٖنن اندر چھُو، چاہے تۄہہِ شکوک و شبہات چھُوا، ڈاؤٹس چھُوا، کانٛہہ تکلیف چھُوا، قرآن حکیم چھُ امہِ خٲطرٕ علاج کران بیان حضرت اللہ جل وعلا۔ گوٚو اتھ کُن یِیِو نزدیٖک، یہِ ہیٚچھِو۔ امہِ پتہٕ فرمان رۄب، قل بفضل الله وبرحمته فبذلك فليفرحوا۔ اللہ رب العزت کران بیان کہِ فرمٲیِو یا نبی اللہ صلی اللہ علیہ وسلم کہِ یُس تۄہہِ یہِ اللہ تعالیٰ سٕنٛز رحمت چھو میلیمٕژ، یُس تۄہہِ یہِ رۄب سُنٛد فضل چھو میلیومُت، یُس تۄہہِ یہِ رۄب سُنٛد کلام چھو میلیومُت، اتھ پٮ۪ٹھ کیٛاہ کٔرِو تُہۍ کٲم؟ فبذلك فليفرحوا، اتھ پٮ۪ٹھ کٔرِو تُہۍ خوشی ہُنٛد اظہار۔ کیٛازِ کٔرِو خوشی ہُنٛد اظہار؟ رۄب دپان، هو خير مما يجمعون۔ یہِ کینٛژھا تُہۍ جمع چھِو کران، تمہِ ساروٕے کھۄتہٕ بہتریٖن چھُ کلام اللہ۔ گوٚو کلامِ حکیٖم چھُ سیلیبریٹ کرُن أکِس مُسلمانس۔ گوٚو کلامِ حکیٖمس پٮ۪ٹھ چھُ خوشی ہُنٛد اظہار کرُن أکِس مُسلمانس۔ یہِ چھُ رۄب اورے ونان۔ یہِ آیتِ بینات چھُ رۄبن کلامِ حکیٖمس مُتعلق بیان کٔرمٕژ۔ مُسلمانو، اگر أسۍ وٕچھو وۄنۍ، ییٚتٮ۪ن چھِ کینٛہہ صاحبِ خاندار تہِ۔ رۄب دپان، یہِ کینٛژھا تُہۍ جمع چھِو کران، تمہِ کھۄتہٕ بہتریٖن چھُ کہِ تُہۍ کٔرِو کلام اللہ جمع۔ وۄنۍ زن ترٛاوو أسۍ پننِس پانس پٮ۪ٹھ نظر، اما اسہِ کوتاہ چھُ قرآن حکیٖم یاد کوٚرمُت؟ پتہٕ کوتاہ چھُ اسہِ کلام حکیٖمس معنی زونمُت، مفہوٗم زونمُت، تفسیٖر زونمُت، سلف صالحیٖنن ہٕنٛدِ فہمہٕ مُطابق قرآن حکیٖم زونمُت؟ گوٚو، اسہِ چھُ پانے جواب میلان کہِ زیادٕ چھُنہٕ زونمُت، أسۍ چھِ سٮ۪ٹھاہ کمزور۔ لیکن دُنیاہس اندر چھِ واریاہ زیادٕ أسۍ سٹرگل کران۔ دُنیا گژھِ اسہِ رُت آسُن، خوٗبصوٗرت آسُن، امہِ خٲطرٕ چھِ أسۍ سٮ۪ٹھاہ زیادٕ سعی تہٕ تگدو کران۔ مگر کیٛاہ أسۍ چھا قرآن حکیٖم خٲطرٕ تہِ یہِ سعی تہٕ یہِ تگدو کران امہِ آیہِ، ییٚمہِ آیہِ دُنیا چھِ کماوان، ییٚمہِ آیہِ دُنیا چھِ جمع کران، مال و دولت چھِ جمع کران؟ اتھ چھُنہٕ کانٛہہ منع، لیکن انسانس، مُسلمانس گژھِ آسُن کلامِ حکیٖم تہِ جمع، أمۍ گژھِ کلامِ حکیٖم تہِ آسُن ہیٚچھمُت۔ نتہٕ اگر یہِ مالٕے یوت جمع کرِ، نتہٕ اگر یہِ دُنیا رُت کرنہٕ یوت کوٗشش کرِ، تیٚلہِ چھُ رسول اللہ صلی اللہ علیہ وسلم فرمان صحیح مسلم کتاب الزہدس اندر فرمان، يقول العبد مالي مالي إنما له من ماله ثلاث۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان کہِ ہے، اکھ بندٕ چھُ ونان، رۄب سُنٛد یہِ بندٕ چھُ ونان کہِ میون مال، میون مال۔ مگر أمۍ سٕنٛدِ مالہٕ اندر چھِ ترٛیٚیہِ چیٖز أمۍ سُنٛد مال۔ یوٗتاہ أمِس مال چھُ رۄبِ کائناتن سوٗزمُت، ترٛیٚیہِ چیٖز چھِ أمۍ سُنٛد مال۔ کیٛاہ فرمان؟ فرمان، ما أكل فأفنى، أو لبس فأبلى، أو أعطى فاقتنى۔ فرمان، یہِ کینٛژھا أمۍ کھیوٚو تہٕ مۄکلیو، یہِ چھُ أمۍ سُنٛد مال۔ اَمہِ پتہٕ دَپان، یہِ کینٛژھا أمۍ لوگ تہٕ گوٚو پرٛون، مۄکلیو، یہِ چھُ أمۍ سُنٛد مال۔ مگر اَمہِ پتہٕ فرمان، یہِ کینٛژھا أمۍ سوٗز، یہِ کینٛژھا أمۍ جمع کوٚر، یہِ کینٛژھا أمۍ خرچو، بس یہِ تھوٚو أمۍ پوشیٖدٕ، یہِ تھوٚو أمۍ پانس خٲطرٕ جمع زادِ راہ، یِہوٚے چھُ أمِس بکار یِوان وٲرۍ۔ باقٕے یہِ کینٛژھا چھُ، سُہ ہسا چھُ لوٗکن ہٕنٛدِ خٲطرٕ یہِ پتھ کُن ترٛاوُن۔ گوٚو مُسلمانو، أکِس مُسلمانس پزِ غور و فکر کرُن کہِ مےٚ کوتاہ رشتہٕ چھُ مضبوٗط کلامِ حکیٖمس سۭتۍ۔ مُسلمانو، اَمہِ پتہٕ أسۍ چھِ سٲری دپان الحمدللہ، أسۍ ہسا چھِ صاحبِ حدیث۔ آسُن گژھِ مُسلمان تہِ صاحبِ حدیث، لیکن مُسلمانو، توٚتام چھُ یہِ دعویٰ کمزور تہٕ انکمپلیٹ۔ یہِ چھُ ادھورا توٚتام یہِ دعویٰ، یوٚتام نہٕ صاحبِ حدیث برونٛٹھ آسہِ اکھ مُسلمان صاحبِ قرآن۔ کیازِ؟ رب چھُ سورۃ الاعرافس اندر کران بیان، رب فرمان، "فبأي حديث بعده يؤمنون"۔ رب فرمان کہ اتھ کلام حکیمس، اتھ کلام اللہس آوٕے حدیث وننہٕ۔ گوٚو، ییٚلہِ نہٕ ژٕ کلام اللہ آسی، ییٚلہِ نہٕ ژٕ امیُک مٲہِر آسی، ییٚلہِ نہٕ ژٕ کلام اللہ آسی جمہٕے، ییٚلہِ نہٕ ژےٚ کلام اللہ آسی پتہٕے، یہِ چھُ ٹیکسٹ۔ اور یُس زن حدیث چھُ، حدیث چھُ امیُک شرح۔ ییٚلہِ نہٕ ژےٚ ٹیکسٹے آسی، ژٕ کتھ کرکھ شرح؟ گوٚو، اسی لیے چھُ أکِس مسلمانس گۄڈٕنیتھ ضروٗری بنُن صاحب قرآن۔ مسلمانو، مسلمانس چھُ کائناتس اندر سردار بنُن۔ أمۍ چھِ قرآن حکیمٕچ علم تُجمٕژ بارِ، أمِس چھُ لوٗکن امیُک پیغام بوزناوُن۔ گوٚو، تیٚلہِ گژھِ أکِس مسلمانس سٮ۪ٹھاہ زیادٕ واسٹ، ڈیٖپ نظر آسٕنۍ کلامِ حکیمس پٮ۪ٹھ۔ مسلمانو، وۄنۍ چاہے 30 وُہٕرۍ وٲتیا، 40 وٲتیا، 50، 60 وٲتیا، ییٖژاہ عمر اَسہِ گُزرے، ییٖژاہ گُزٲر اَسہِ دُنیاہَس اندر، کموو اَسہِ زِراعت، زٔمیٖندٲری، آز چھِ ہاے ڈینسٹی باغات، یہِ کینٛژھا اَسہِ تھوٚو جمع۔ مۄکلے نا وۄنۍ زندگی، یِہوٚے چھِ زندگی۔ وۄنۍ ما آیہِ اَسہِ فرصت کلامِ حکیم ہیٚچھنَس، کلامِ حکیمُک معنی، مفہوم تہٕ تفسیٖر ہیٚچھنَس، سلف صالحینن ہُنٛد تفسیٖر ہیٚچھنَس؟ گوٚو، مۄکلے سٲنۍ زندگی تہٕ گٔے اختتام۔ یِہوٚے چھِ زندگی، 50، 60 ؤری چھِ زندگی۔ تہٕ درٛاو اکھ انسان۔ یُتھُے درٛاو تہٕ ووت وۄنۍ قبرِ اندر۔ قبرِ اندر چھِ اَسہِ پَیی، تَتہِ پرٛژھن، عموٗمی طور پرٛژھن قبرِ اندر ترٛےٚ سوال۔ ترٛےٚ سوال یُتھُے پرٛژھن، سارنٕے چھِ اَسہِ پتہ کہِ گۄڈٕنیُک سوال کیٛاہ یی وننہٕ، "من ربک؟" ییٚلہِ أمۍ زونمُت آسہِ رۄب حضرتِ اللہ، ییٚلہِ أمۍ عبادت آسہِ صرف دِژمٕژ انجام رۄبِ کائنات سٕنٛز یوت، ییٚلہِ أمۍ مُشکِل کُشا، حاجت روا، فریاد بوزن وول آسہِ صرف زونمُت رۄبِ کائنات، یہِ چھُ رۄبس تمام معنی۔ ییٚلہِ أمۍ زونمُت آسہِ شفا سوزن وول، دستگیری کرن وول، یٲری تہٕ یاوری کرن وول ہسا چھُ صرف حضرتِ اللہ جل وعلا۔ گوٚو، تیٚلہِ چھُ أمۍ زونمُت رۄب، تیٚلہِ وَنہِ یہِ ربی اللہ۔ ہے، میون رۄب ہسا اوس حضرتِ اللہ۔ درٛاو نا وۄنۍ یہِ جواب؟ وۄنۍ تھوٚو سُسنہِ زوٚن، اَسہِ درٛاو یہِ جواب۔ رۄب یژھِن سارنٕے سانٮ۪ن والدینن تہِ اَسہِ سان سارنٕے نیرِن یہِ اہم جواب۔ اور اَمہِ پتہٕ کیٛاہ چھُ وۄنۍ؟ اَمہِ پتہٕ یی پرٛژھنہٕ، ما دینک؟ پرٛژھنہٕ یی وۄنۍ، ما دینک؟ ہے، وَن سا، طرزِ زندگی کیٛاہ ٲسٕے؟ دیٖن کیٛاہ اوسُے؟ اگر یہِ پوٚکمُت آسہِ دیٖنس پتہٕ پتہٕ، اگر یہِ تابع آسہِ روٗدمُت دیٖنس، نتہٕ اگر سیاست دانن تابع اوس روٗدمُت تہٕ تیٚلہِ چھِ پَیی تیٚلہِ کیٛاہ دِیہِ یہِ جواب۔ نتہٕ اگر دُنیہکٮ۪ن انسانن اوس تابع روٗدمُت، تیٚلہِ چھِ پَیی کیٛاہ دِیہِ جواب۔ لیکن اگر یہِ تابع اوس دیٖنس روٗدمُت، تیٚلہِ دَپہِ دینی الاسلام۔ چلو، درٛاس وۄنۍ یہِ سوال تہِ۔ اَمہِ پتہٕ یی ترٛیٚیِم سوال پرٛژھنہٕ، من نبیک؟ ہے، وَن سا، زندگی ہُنٛد رول ماڈل کُس اوسُے؟ زندگی ہُنٛد وَتہٕ ہاوُک کُس اوسُے؟ رہبر کامل کُس اوسُے؟ رہبر تہٕ رہنما کُس اوسُے؟ اگر بنومُت آسہِ رول ماڈل زندگی اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تہِ دِیہِ یہِ جواب، یا یی یہِ تہِ پرٛژھنہٕ، ما هذا الرجل الذي بعث فيكم؟ وَن سا، ییٚمِس انسانس متعلق کیٛاہ چھُکھ ژٕ زانان، یُس تۄہہِ کُن آیاو مبعوث کرنہٕ؟ ییٚلہِ أمۍ زونمُت آسہِ رسول اکرم صلی اللہ علیہ وسلم، ییٚلہِ أمۍ پرٛٮ۪تھ کُنہِ معاملس منٛز آسہِ زونمُت رہبر کامل رسول اکرم صلی اللہ علیہ وسلم، یہِ دِیہِ جواب، یہِ دَپہِ، هو رسول اللہ صلی اللہ علیہ وسلم۔ چلو مسلمانو، درٛاے أمِس ترٛٮ۪نوَے سوال۔ ییٚمِس ترٛےٚ سوال نیرن، تٔمِس یی ژوٗرِم تہِ کرنہٕ۔ تٔمِس یی ژوٗرِم کرنہٕ، ہے، ژےٚ کِتھ پٲٹھۍ چھےٚ یہِ پتہ؟ كيف عرفت؟ أمِس یی وننہٕ، كيف عرفت؟ ژٕ کِتھ پٲٹھۍ چھُکھ پرٛزناوان؟ ژٕ کِتھ پٲٹھۍ چھےٚ یہِ پتہ؟ یہِ کیٛاہ وَنہِ؟ یہِ دَپہِ، قرأت كتاب الله فآمنت به وصدقت۔ یہِ دَپہِ، ہے، بہٕ ہسا اوسُس دُنیاہَس اندر رۄبِ کائنات سٕنٛز کِتاب پران، کلامِ حکیٖم پران، بہٕ اوسُس تَتھ تسلیٖم کران، بہٕ اوسُس تَتھ پٮ۪ٹھ ایٖمان اَنان، تَتھ اوسُس تصدیٖق کران۔ گوٚو، پرنَس سۭتۍ سۭتۍ چھِ تدبر تہِ ضروٗری اور اَمہِ پتہٕ عمل تہِ ضروٗری۔ گوٚو، یہِ کُس دِیہِ جواب؟ یُس صاحبِ قرآن آسہِ۔ گوٚو، مُسلمانو، اَسہِ چھُ تھوٚمُت ییٚتہِ عموٗمی طور یاد، ہے، اگر نسا قرآن حکیم آسہِ وۄتھان تہِ، پرواے چھُنہٕ کینٛہہ، أنٛگٕج پھِرنٲیِو پیٚٹھۍ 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 تہٕ ڈبل ثواب میلہِ۔ مگر یہِ چھُنہٕ صحیح کینٛہہ۔ یہِ ڈبل ثواب کٔمِس میلہِ؟ یہِ ڈبل ثواب میلہِ تٔمِس انسانس، ییٚمۍ زن پنُن پان آسہِ گۄڈٕنیتھ بحیثیت طالب علم جویِن کوٚرمُت، ییٚمۍ زن گۄڈٕنیتھ تگ دو تہٕ سعی آسہِ کٔرمٕژ، کوٗشِش آسن کٔرمٕژ یہِ کلامِ حکیم ہیٚچھنس، ہیٚچھنٕچ، کُنہِ تہِ زندگی ہٕنٛدِس مرحلس پٮ۪ٹھ۔ چاہے 30 وُہُر چھا، 40 چھا، 50 چھا، 60 چھا، ییٚمہِ ساتہٕ کوٗشِش آسن کٔرمٕژ، اور پتہٕ اگر أمِس مشقت پیٚیہِ، پتہٕ اگر أمِس دِقت یِیہِ، پتہٕ اگر أمِس واریاہ مُشکِلات گژھِ، أمِس دِیہِ ڈبل ثواب رۄبِ کاینات۔ لیکن اَسہِ چھُ تھوٚومُت، یُس أنٛگٕج تہِ ڈالہِ، تٔمِس میلہِ ڈبل ثواب۔ نہ، ڈبل ثواب میلہِ نہٕ تٔمِس۔ مُسلمانو، اَسہِ چھُ پتہ، وۄنۍ یُتھُے قبرِ منٛز درٛاے یِم سوالات، ییٚمِس نیرن یِم سوالات، اور اَمہِ پتہٕ یُتھُے یہِ وۄتھِ، نٮ۪بر کنہِ آسہِ أمِس سوٲرۍ تیار۔ نٮ۪بر کنہِ آسہِ سوٲرۍ تیار تہٕ وۄنۍ چھُ واتُن میدانِ محشرس منٛز۔ اَسہِ چھُ اَتہِ بوٗزمُت، اَتہِ آسہِ نبی رحمت صلی اللہ علیہ وسلم حوضِ کوثر بٲگراوان۔ اللہ رب العزت کٔرِن اَسہِ تہِ یہِ نصیٖبس یہِ ترٛیش۔ سانٮ۪ن والدینن کٔرِن یہِ نصیٖبس یہِ ترٛیش۔ سارنٕے مُسلمانن کٔرِن رۄبِ کاینات رسول رحمت صلی اللہ علیہ وسلم سٕنٛدِ دستِ مبارک یہِ ترٛیش نصیٖبس۔ اور مُسلمانو، یۄس یہِ ترٛیش یی دِنہٕ، تس لگہِ نہٕ زٕہٕے تہِ ترٛیش پتہٕ، تتھ گژھِ نہٕ زٕہٕے تہِ گرم، تِکیازِ یہِ آسہِ خطرناک دۄہ۔ قرآن حکیم چھُ سورۃ المعارجس اندر ونان، "کان مقدارہ 50 الف سنہ"، کہِ یہِ آسہِ دُنیہکٮ۪ن 1000 یا 50,000 ؤرین برابر آسہِ یہِ اکھ دۄہ۔ امہِ دۄہ کیٛاہ حال آسہِ، سُہ چھُ اَسہِ سارنٕے پتہ، کیٛاہ حال آسہِ۔ گوٚو، یُس یہِ ترٛیش امہِ ساتہٕ چیٚیہِ، تٔمِس لگہِ نہٕ زٕہٕے تہِ پتہٕ ترٛیش، ییٖتِس ٹایمس پتہٕ یہِ دۄہ بوٚڑ آسہِ۔ گوٚو مُسلمانو، امہِ پتہٕ یُتھُے یہِ واتہِ میدانِ محشرس منٛز، اَسہِ چھُ بوٗزمُت کہِ تمام انبیاء آسن نوٗر کٮ۪ن ممبرن پٮ۪ٹھ، لیکن کُنہِ جایہِ چھُ یہِ تہِ آمُت کہِ رسول رحمت صلی اللہ علیہ وسلم بیہن نہٕ توٚتام کینٛہہ، یوٚتام نہٕ پننِس اُمتس کرن شفا۔ رۄبِ کاینات بنٲیِن اَسہِ تہِ شافیع محشر، ساقی کوثر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مُسلمانو، نبی رحمت صلی اللہ علیہ وسلم ہا کوٚر بیان، ییٚلہِ أسۍ پرو صحیح مسلم کتاب الایمان، حدیث نمبر 199، فرمووُکھ، "لکل نبی دعوة مستجابة، فتعجل کل نبی دعوته، وانی اختبأت دعوتی شفاعة لأمتی یوم القیامة، فہی نائلة ان شاء اللہ۔" فرمووُکھ، "من مات من امتی لا یشرک باللہ شیئا۔" فرمووُکھ، اے میانیو اُمتیو، اے میانیو یارو، پرٛٮ۪تھ کٲنٛسہِ نبیَس ہسا چھُ آمُت اکھ دُعا دُنیاہَس اندر سُہ دِنہٕ، یُس زن ضروٗر کوٚر رۄبِ کایناتن قبوٗل۔ مےٚ تہِ آیو یہِ دُعا دِنہٕ۔ مُصیٖبت آیہِ واریاہ زیادٕ، مُشکِلات آیہِ واریاہ زیادٕ نبی اکرم صلی اللہ علیہ وسلمس۔ مُسلمانو، اَسہِ چھِ پتہ کہِ کۭتیاہ مُصیٖبت تہٕ مُشکِلات آیہِ پیغمبرن تمام من جملہٕ۔ تِمو مٔنٛگۍ، تِمو کٔر تھوڑا عجلت پسند، یہِ جلدی پہن تہٕ مۄنٛگُکھ یہِ دُعا۔ لیکن نبی رحمت صلی اللہ علیہ وسلم فرمان، مےٚ تہِ آیہِ مُصیٖبت۔ اَسہِ سارنٕے چھُ طائفُک واقعہ یاد، اَسہِ سارنٕے چھُ خانہ کعبُک سُہ صحن یاد، ییٚمہِ ساتہٕ رز آیہِ ترٛاونہٕ گردنہِ مُبارکس یا ژادر آیہِ ولنہٕ چِرٕ گردنہِ مُبارکس، ییٚمہِ ساتہٕ واریاہ زیادٕ چاڑ آو گردنہِ مُبارکس دِنہٕ۔ کوتاہ ستم اوٚنُکھ نبی رحمت صلی اللہ علیہ وسلمس۔ اور یِمو کفارو، ابو بکر صدیق رضی اللہ تعالیٰ عنہس چھِ پٮ۪وان نظر، تِم چھِ یِمن دَکہٕ تہٕ دٲلۍ دِوان یِمن کفارن۔ اور اَمہِ پتہٕ چھِ فرمان، "اتقتلون رجلا ان یقول ربی اللہ؟" کیٛاہ تُہۍ چھِو نا سُہ انسان قتل یژھان کرُن، یُس زن دپان، "میون رۄب چھُ حضرت اللہ جل وعلا"؟ مُسلمانو، کۭتیاہ مُصیٖبت آیہِ نبی رحمت صلی اللہ علیہ وسلمس۔ تُہۍ وٕچھِو طائفُک مٲدان، خوٗنہِ مُبارک وولُکھ نبی رحمت صلی اللہ علیہ وسلمس۔ اور اَمہِ پتہٕ چھِ پکان نبی رحمت صلی اللہ علیہ وسلم واپس۔ اور اَمہِ پتہٕ آو رۄب سٕنٛدِ طرفہٕ فرشتہٕ۔ فرمٲیِو، یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ وٕچھِو سورُے یہِ حال کیٛاہ کوٚر یِمو تۄہہِ سۭتۍ۔ تُہۍ دِیِو اجازت، تُہۍ ؤنِو، تُہُنٛد دِلہِ مُبارک اگر یژھان چھُ، یہِ چھُ یِمن پہاڑن ہُنٛد ملک مےٚ سۭتۍ۔ یہِ کرِ اَتھ طائفٕچ بستی نیست نابوٗد۔ لیکن کیٛاہ جواب دیُن غمخوار پیغمبر برحق جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ فرمان، "بل ارجو ان یخرج اللہ تعالی من اصلابہم من یعبد اللہ وحدہ ولا یشرک بہ شیئا۔" فرمان، نہ، بلکہ مےٚ چھُ اُمید کہِ اللہ رب العزت کڑِ اِہِنٛدیو پُشتو اندر، اِہِنٛدِ نسلہٕ اندر سۄ نسل، سۄ ذُریت، یِم زن صرف أکِس رۄبِ کائنات سٕنٛز عبادت کرن اور تس کرن نہٕ کٕہٕنۍ تہِ چیٖز شریٖک۔ گوٚو یوٗتاہ غمخوار پیغمبر برحق صلی اللہ علیہ وسلم، کوتاہ ستم آو، لیکن یورٕ کیٛاہ دِوان بدلہٕ نبی رحمت صلی اللہ علیہ وسلم؟ یُتُے یوت نہٕ کینٛہہ، مُسلمانو، پٔرِو سورۃ التوبہ۔ رۄب کران بیان، "لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم حریص علیکم بالمؤمنین رؤوف رحیم۔" اللہ اکبر۔ فرمان کہِ تۄہہِ کُن آو اکھ رسول علیہ الصلوۃ والسلام تُہنٛدے جنسہٕ اندر، تۄہے منٛز۔ یِمن زن سٮ۪ٹھاہ زیادٕ بارِ گِراں چھُ گژھان، ییٚلہِ مومنیٖنن چھُ نۄقصان واتان۔ یہِ چھُنہٕ برداشت گژھان غمخوار پیغمبر برحق جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ اور امہِ پتہٕ فرمان کہِ سٮ۪ٹھاہ زیادٕ متمنی چھِ آسان، متلاشی چھِ آسان، حریص چھِ آسان، کمہِ خٲطرٕ؟ کہِ مومنیٖنن گوٚژھ فٲیدٕ واتُن۔ اور مسلمانو، یہِ گوٚو مومنن سۭتۍ کردار۔ پٔرِو سورۃ الکہف، شیٚیِم آیتِ مبارکہ۔ رب کرن بیان، فلعلک باخع نفسک علی آثارہم ان لم یؤمنوا بہذا الحدیث اسفا۔ رب فرمان، نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ دِلہِ مبارکٕچ کیفیت کیٛاہ ٲس؟ تڑپ کیٛاہ ٲس؟ کمِکۍ ٲسۍ متمنی تہٕ متلاشی؟ کیٛاہ ٲسۍ یژھان؟ یژھان ٲسۍ کہِ تمام یِم کفار، تمام انسان گٔژھۍ ایمان انٕنۍ کلامِ حکیمس پٮ۪ٹھ۔ یِم گٔژھۍ مسلمان بنٕنۍ، کیٛازِ یِم بچن پگاہ از نارِ جہنم۔ رب چھُس فرمان، اے ٹاٹھۍ نبی صلی اللہ علیہ وسلم، کیٛاہ تُہۍ ترٛٲیوا پنُن پان ہلاکتس اندر، خطرس اندر، مشقتس اندر؟ وجہ آسہِ یِہوٚے کہِ یِم سٲری کیٛازِ چھِنہٕ انان ایمان؟ یِم ہا بچہن از نارِ جہنم۔ مسلمانو، وننُک مدعا و مقصد چھُ کہِ کۭژاہ سختی آیہِ نبی رحمت صلی اللہ علیہ وسلمس، حد کھۄتہٕ زیادٕ سختی۔ اور دُعہُک اوس اجازت، دعا کرِ ہا ضروٗر قبوٗل، تِکیٛازِ مستجاب الدعوہ ٲسۍ آلریڈی نبی رحمت صلی اللہ علیہ وسلم۔ لیکن یہِ دعا کوٚرُکھ نہٕ، فرمووُکھ، لکل نبی دعوۃ مستجابۃ۔ پرٛٮ۪تھ کٲنٛسہِ نبی علیہ الصلوۃ والسلامس آو اکھ دعا دِنہٕ اور ربن کوٚر سُہ ضروٗر قبوٗل۔ مےٚ تہِ آیو یہِ دعا دِنہٕ، لیکن مےٚ ہا تھوٚو یہِ پوشیٖدٕ یہِ دعا، یہِ تھوٚو مےٚ بٔچِتھ یہِ دعا۔ کیٛازِ؟ پگاہ قیامتس اندر کرٕ پننِس اُمتس، پننِس اُمت کِس پرٛٮ۪تھ کٲنٛسہِ انسانس بنہِ شافیع محشر، شفاعت کرٮ۪س رسول اکرم صلی اللہ علیہ وسلم، سفٲرِش کرٮ۪س رسول اکرم صلی اللہ علیہ وسلم۔ مگر مسلمانو فرمووُکھ، من مات من امتی لا یشرک باللہ شیئا، یُس نہٕ شرکس پٮ۪ٹھ آسہِ گُزریومُت کینٛہہ، تٔمِس بنہِ ضروٗر تہٕ ضروٗر شافیع محشر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو مسلمانو، امہِ چیٖز نِش چھُ بچُن۔ بہرحال، وننُک مدعا و مقصد اوس مےٚ کہِ وۄنۍ چھُ میدانِ محشر۔ وٲتۍ وۄنۍ میدانِ محشرس اندر اور اتہِ چھُ نبی رحمت صلی اللہ علیہ وسلم۔ ییٖتیٛاہ زیادٕ شفیق تہٕ رفیق۔ گوٚو دعا تھوٚوُکھ ذخیرٕ، بٔچِتھ تھوٚوُکھ دعا، امہِ موٗجوٗب کہِ پننٮ۪ن اُمتین کرٕ بہٕ شفاعت، یُس نہٕ موٗدمُت آسہِ شرکس پٮ۪ٹھ کینٛہہ۔ گوٚو وۄنۍ کیٛاہ آو اتٮ۪ن سمجھ؟ اتٮ۪ن آسہِ زٕ اہم کتھٕ سمجھ۔ اکھ یِہوٚے کہِ کوتاہ خیال چھُ اوسمُت سٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلم۔ ییٖژاہ سختی کٔرٕکھ برداشت، لیکن دعا مونٛگُکھ نہٕ، دعا تھوٚوُکھ سانہِ خٲطرٕ ذخیرٕ، انشاءاللہ الرحمن۔ اور مسلمانو، دوٚیِم چیٖز کیٛاہ آو سمجھ؟ دوٚیِم چیٖز آو سمجھ، اگر مسلمانس أزکِس تہِ چھِ کامیٲبی تہٕ کامرٲنی ضروٗرت، عظمت، مقام تہٕ مرتب ضروٗرت، تیٚلہِ چھِ أمِس ضروٗری قۄربٲنی دِنۍ۔ قۄربٲنی بغٲر چھُنہٕ دیٖن، قۄربٲنی چھِ ضروٗری دِنۍ۔ کٲنٛسہِ پیٚیہِ مالٕچ قۄربٲنی دِنۍ، کٲنٛسہِ پیٚیہِ جانٕچ قۄربٲنی دِنۍ، کٲنٛسہِ پیٚیہِ وقتٕچ قۄربٲنی دِنۍ، کٲنٛسہِ پیٚیہِ صلٲحیتٕچ قۄربٲنی دِنۍ، کٲنٛسہِ پیٚیہِ بدل چیٖزٕچ قۄربٲنی دِنۍ۔ لیکن قۄربٲنی چھِ ضروٗری أکِس مُسلمانس دِنۍ۔ ادٕ بخشہِ أمِس عظمت رۄبِ کائنات، کائناتس اندر تہِ، تہٕ ادٕ بنایہِ أمۍ سُنٛد ٲخرت تہِ سُرخرو حضرت اللہ جل وعلا۔ گوٚو، یہِ چھِ اَسہِ نبی رحمت صلی اللہ علیہ وسلم درس دِوان۔ مسلمانو، وۄنۍ آو تۄہہِ سمجھ، وۄنۍ آو اَسہِ سمجھ شاگردانہ الفاظن اندر کہِ سٮ۪ٹھاہ زیادٕ ماے تہٕ محبت ٲس سٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلمس سۭتۍ، سٮ۪ٹھاہ زیادٕ فکر ٲس نبی رحمت صلی اللہ علیہ وسلمس سۭتۍ۔ مگر وۄنۍ چھُ یِہوٚے پیغمبر برحق صلی اللہ علیہ وسلم۔ وۄنۍ چھِ یِمے عظمت وٲلۍ پیغمبر برحق صلی اللہ علیہ وسلم أکِس قومس گژھان میدانِ محشرس اندر خلاف۔ وۄنۍ چھِ أکِس قومس، مٲنۍ تو تُہۍ، FIR ژٹان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، مقدمہ پیش کران، سمن کڑان۔ مسلمانو، یس خلاف گژھن نبی رحمت صلی اللہ علیہ وسلم، تس میلہِ حوض کوثر، تس بنہِ نہ شافیع محشر؟ مسلمانو، قرآن حکیم سورۃ الفرقان، 13ہِم آیتِ مبارکہ، رب فرمان، وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ رب فرمان کہِ نبی علیہ الصلوۃ والسلام ونن قیامتس اندر، کیٛاہ ونن؟ دپن، اے میانہِ رب، اے میانہِ رب، میٲنۍ یِم قومن، یِم چھِنہٕ غٲر مسلمن متعلق کتھ یِوان کرنہٕ، نہ، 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 مسلمانن متعلق۔ میٲنۍ یِم قومن ترٛوو قرآن حکیم پژھِ پُش۔ یِمو نہ حظ کٔر یتھ قدر، یِمو حظ اوس یہِ مہجورا۔ مہجوراہس چھُ واریاہ شرح، بہٕ وَنہٕ برونٛٹھ کُن انشاءاللہ۔ مہجورا چھُ واریاہ خطرناک ورڈ۔ گوٚو نبی رحمت صلی اللہ علیہ وسلم، ییٚمِس ییٖژاہ زیادٕ فکر پننہِ اُمتٕچ کہِ یِم گٔژھۍ بچِنۍ از نارِ جہنم، مگر ییٚلہِ قرآنِ حکیٖم آسہِ پش پُش ترٛوومُت، تٔمِس کرن مقدمہ پیش جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو مسلمانو، اسہِ چھُ واریاہ زیادٕ ہُشیار روزُن۔ مسلمانو، یہِ کیٛاہ گوٚو؟ یہِ کیٛاہ گوٚو یہِ مہجورہ؟ ییٚلہِ أسۍ پرو تفسیر ابن کثیر، پرُن گژھِ۔ تفسیر ابن کثیرس اندر چھِ پانٛژھ چیٖز بیان کٔرمٕتۍ ابن کثیر رحمۃ اللہ علیہ اتھ مُتعلق۔ فرمان مہجورہ ہسا گوٚو گۄڈٕنیُک چیٖز ترک علمہ و حفظہ۔ مےٚ ووٚن نا گۄڈٕنیتھٕے قرآن حکیٖمس مُتعلق ٲس کتھ۔ فرمان، تٔمۍ انسانن تہِ کوٚر قرآن حکیٖم زخمی، ییٚمۍ زن امیُک علم تہٕ امیُک حفظ ترٛوو۔ مسلمانو، رۄب کٔرِن رحم، أسۍ مہ سٲری یِوان أتھۍ منٛز۔ ییٚمۍ زن امیُک علم ترٛوو، ییٚمۍ زن امیُک حفظ ترٛوو، تٔمۍ کوٚر زخمی کلام اللہ۔ اور امہِ پتہٕ فرمان دوٚیِم چیٖز کہِ قرآن حکیٖم ییٚلہِ پرنہٕ چھُ یِوان، پتہٕ آسہِ نہٕ اکھ انسان غور و تدبر سان یہِ بوزان کینٛہہ، أمۍ تہِ کوٚر کلام اللہ زخمی۔ اور مسلمانو، بہٕ وَنہٕ وۄنۍ جلدی جلدی، تِکیٛازِ یپٲرۍ ووت ٹایم۔ ترٛیٚیِم چیٖز فرموو کہِ ترک الایمان بہ، کہِ ییٚمۍ انسانن ایمان اوٚن نہٕ اتھ پٮ۪ٹھ کینٛہہ، سُہ چھُ اَسہِ پَیی، تِم چھِ غٲر مسلم۔ لیکن مسلمانو، آز چھِ بیٛاکھ فکر تہِ، ییٚتٮ۪ن وَنہٕ بہٕ ضمنن یہِ کَتھ، آز چھِ بیٛاکھ فکر تہِ۔ ییٚمۍ انسانن قرآن حکیٖمس پٮ۪ٹھ ایمان اوٚن، تٔمۍ تہِ کوٚر کلام اللہ زخمی۔ اَسہِ چھِ پَیی، عموٗمی طور جنرلس منٛز چھِ تِم غٲر مسلم، یِم نہٕ مسلمان چھِ کینٛہہ۔ لیکن مسلمانو، اکھ فکر چھِ یِوان پھٔہلاونہٕ۔ اکھ فکر چھِ یِوان پھٔہلاونہٕ، گامدی ٹایپ وغیرہ آسِوٕ تۄہہِ بوٗزمٕتۍ۔ اکھ فکر چھِ پھٔہلاونہٕ یِوان کہِ ہے، دیٖن ہسا چھِ ترٛےٚ، الدین السماویہ الثلاثہ، آفٲقی دیٖن چھِ ترٛےٚ، یُس یِمن ترٛٮ۪ن پٮ۪ٹھ پکہِ، سُہ گژھِ ضروٗر جنتس۔ گۄڈٕنیُک دپان، ہے، اکھ ہسا چھُ امہِ منٛز، یُس عیٖسٲے آسہِ، پتہٕ پکہِ اتھ پٮ۪ٹھ برابر، سُہ واتہِ جنتس ضروٗر۔ یُس یہوٗدۍ آسہِ، پتہٕ پکہِ اتھ پٮ۪ٹھ برابر، سُہ واتہِ جنتس ضروٗر۔ اور یُس مسلمان آسہِ، پتہٕ پکہِ پننِس دیٖنس پٮ۪ٹھ برابر، سُہ واتہِ جنتس ضروٗر۔ مگر مسلمانو، قرآن حکیٖم کیٛاہ ونان؟ سورۃ آل عمران، 85 آیتِ مبارکہ۔ رۄب فرمان، "ومن یبتغ غیر الاسلام دینا فلن یقبل منہ وہو فی الآخرۃ من الخاسرین۔" ییٚمۍ اسلام بغٲر کانٛہہ دیٖن کوٚر نا قبوٗل، سُہ آسہِ ٲخرتس اندر خسارٕ تُلن والٮ۪ن۔ اسلام بغٲر ییٚمِس دیٖن آسہِ، تٔمِس کرِ نہٕ سُہ رۄبِ کائنات پننہِ دربار قبوٗل۔ اور سُہ کیٛاہ آسہِ؟ خسارٕ تُلن والٮ۪ن اندر آسہِ سُہ ٲخرتس منٛز۔ اور رۄب کرن بیان کہِ دیٖن کُس چھُ قابلِ قبوٗل؟ ان الدین عند اللہ الاسلام۔ رۄبِ کائنات سٕنٛدِ دربار چھُ قابلِ قبوٗل اکوے دیٖن، تتھ چھُ رۄب پانے ناو ونان الاسلام۔ گوٚو، وۄنۍ ما چھُ ہُہ فکر؟ مسلمان کوتاہ محتاط گژھِ آسُن، مسلمانس کۭژاہ نظر گژھِ آسُن۔ اور صحیح مسلمس اندر چھُ حدیث پاک، نبی رحمت صلی اللہ علیہ وسلم فرمو، اگر کٲنٛسہِ یہوٗدۍ نصرٲنۍ یہوٗدۍ بوٗز میانہِ رسالتُک ناد، پتہٕ اوٚنُن نہٕ مےٚ پٮ۪ٹھ ایمان، تتھ پٮ۪ٹھ اوٚنُن نہٕ پتہٕ ایمان، یہِ کینٛژھا نٲزِل گوٚو رۄبِ کائنات سٕنٛدِ طرفہٕ با محمد رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ، سُہ نسا لبہِ نہٕ کامیٲبی تہٕ کامرٲنی کینٛہہ، تٔمۍ سُنٛد ٹھِکانہٕ ہسا چھُ جہنم۔ یہِ چھُ نبی رحمت صلی اللہ علیہ وسلم فرمان۔ گوٚو مسلمانو، یہِ گوٚو ترٛیٚیِم، یِم زن ترک الایمان، وۄنۍ چھُ یِمن منٛز رۄب کٔرِن رحم کینٛہہ کلمہٕ گوٚو مسلمان تہِ یِوان، رۄب بچٲیِن، یِمن منٛز یہِ فکر چھِ نظرِ گژھان۔ اور امہِ پتہٕ ژوٗرِم چیٖز، وترک تدبرہ۔ ییٚمۍ قرآن حکیٖم کوٚر زخمی، سُہ چھُ سُہ تہِ انسان ییٚمۍ زن نہٕ غور و تدبر، غور و تفکر، غور و فکر کٔر کلام اللہس پٮ۪ٹھ، تٔمۍ تہِ کوٚر کلام اللہ زخمی۔ اور امہِ پتہٕ پٲنٛژِم چیٖز، وترک العمل بہ، اور ییٚمۍ امہِ پتہٕ ہیوٚچھ کوٚرُن اصل پٲٹھۍ، لیکن پتہٕ کٔرٕن نہٕ اتھ پٮ۪ٹھ عمل، تٔمۍ تہِ کوٚر زخمی رۄبِ کائنات سُنٛد کلام، کلامِ حکیٖم۔ شیٚیِم چیٖز، مسلمانو، فرمو ابن کثیر رحمۃ اللہ علیہ، والعدول عنہ الی غیرہ من شعر۔ فرمون کہِ ہے، وۄنۍ آسہِ یہِ قرآن حکیٖم أمۍ ترٛوومُت، أمۍ آسہِ شعر و شاعری رٔٹمٕژ۔ تُہۍ وٕچھِو سانٮ۪ن ممبرن پٮ۪ٹھ کیٛاہ چھُ یِوان کرنہٕ۔ شعر و شاعری چھُ یِوان وزن دِنہٕ، کلامِ حکیٖمس چھُنہٕ وزن۔ حالانکہ مےٚ ووٚن ابتداہس اندرٕے، یُس چیٖز کلامِ حکیٖمس سۭتۍ جُڑان چھُ نا، تتھ چھُ عظمت بخشان رۄبِ کائنات، تتھ چھُ کائناتس اندر تہِ کامیاب کران رۄبِ کائنات، ٲخرتس اندر تہِ کرِ تتھ کامیاب رۄبِ کائنات۔ تِکیازِ مےٚ ووٚن گۄڈٕنیتھٕے، کلام اللہ ییٚمۍ فرشتن اوٚن، سُہ بنوو سارنٕے فرشتن ہُنٛد سردار رۄبِ کائنات۔ ییٚمِس نبی علیہ الصلوۃ والسلامس پٮ۪ٹھ نٲزِل کوٚر رۄبن کلام، تِم بنٲے تمام نبیَن ہٕنٛدۍ تہٕ تمام انسٲنیتٕکۍ، تمام کائناتٕکۍ معلم کائنات، تمام کائناتٕکۍ سردار حضرت اللہ جل وعلا۔ اور یتھ رٲژ اندر کلام اللہ نٲزِل گوٚو، سۄ رات بنٲو تمام رٲژن ہُنٛد سردار رب کائناتن۔ اور یتھ رٮ۪تس اندر رب کائناتن نٲزِل کوٚر کلام اللہ، سُہ رٮ۪تھ بنوو تمام رٮ۪تن ہُنٛد سردار رب کائناتن۔ اور یِمن شہرن اندر کلام اللہ نٲزِل سپُد، تِم شہر بنٲے تمام شہرن ہٕنٛدۍ سردار رب کائناتن۔ اور مسلمانو، یتھ امتس کُن کلام اللہ نٲزِل کوٚر رب کائناتس، سۄ امت بنٲو تمام امتن ہٕنٛز سردار حضرت اللہ جل وعلا۔ گوٚو توٚر نا یِہوٚے فکرِ، یُس کلام اللہ سۭتۍ جُڑِ، جوڑِ پنُن پان، تس بخشہِ عظمت رب کائنات۔ اور اوے کوٚر نبی رحمت صلی اللہ علیہ وسلم بیان، صحیح مسلم کتاب الفضائل قرآن، فرمووُکھ، ان اللہ تعالی یرفع بہذا الکتاب اقواما ویضع بہ آخرین۔ کہِ فرموو، بے شک اللہ رب العزت چھُ ییٚمے کلام اللہ سۭتۍ، ییٚمے کتابہِ سۭتۍ کینٛژن قومن عروج بخشان، کامیٲبی تہٕ کامرٲنی کران عطا، ترقی کران عطا۔ اور کینٛژن قومن چھُ ییٚمے کلام اللہ سۭتۍ ذلت تہٕ رسوٲیی کران عطا، پست کران عطا۔ گوٚو مسلمانو، ییٚمۍ نہٕ ترک آسہِ کوٚرمُت کلام اللہ، ییٚمۍ نہٕ زخمی آسہِ کوٚرمُت کلام اللہ، ییٚمۍ زن قدر آسہِ کٔرمٕژ کلام اللہس، ییٚمۍ زن واریاہ زیادٕ آسہِ پوٚرمُت، ہیوٚچھمُت اصل پٲٹھۍ کلام اللہ، تس بخشہِ عروج رب کائنات، تس کرِ دُنیاہس اندر تہِ کامیاب تہٕ کامران رب کائنات، اور قبرِ اندر تہِ تہٕ ٲخرتس اندر تہِ۔ مگر ییٚمۍ یہِ پس پُش آسہِ ترٛوومُت، اللہ رب العزت بچٲیِن، تس گژھِ نبی رحمت صلی اللہ علیہ وسلم تہِ خلاف، اور سُہ ہیٚکہِ نہٕ کامیاب گٔژھِتھ کینٛہہ۔ وآخر دعوانا الحمد للہ۔